فاقہ کینٛہہ، غریٖبی چھِنہٕ پَتہٕ روزان۔ یہِ چھُس بہٕ اکثر وَنان تۄہہِ، غریٖب اگر زینہِ کانٛہہ، سُہ چھُنہٕ گُناہ، لیکن غریٖب مَرُن چھُ زبردست گُناہ۔ کیٛازِ یُس غریٖبَس چھُ ساروی منٛز زیادٕ پَنُن رِشتہٕ تہِ چھُ تٔمِس ژھٮ۪نان غریٖبی سۭتۍ۔ یہِ چھُ مےٚ وُچھمُت، ییٚلہِ غریٖبی چھِنہ آسان، ییٚلہِ نہٕ پونٛسہٕ چھِ آسان کینٛہہ، پَتہٕ چھِ سٲری دِوان کیٛاہ، سٲری ترٛاوان بَڑٮ۪ن بَڑٮ۪ن فنٛکشَن پٮ۪ٹھ، ترٛاوان أمِس پَتھر، یہِ سَجہِ نہٕ اَسہِ پوٚژھ۔ أمِس گژھِ کوٹ پٮ۪ٹھ آسُن، مگر أمِس بَچَس سَمجھٲیِو تُہۍ، أمِس بوزنٲیِو تُہۍ یِم دٔلیٖل۔ پَنٕنۍ غُربت ؤنِوس، أمِس بَچَس یِیِو تیٚلہِ موٹِویشَن۔ یہِ موبایل فون کٔرِو دَفعہ تُہۍ أمِس۔ یہِ چھُسو بہٕ تۄہہِ وَنان، موبایل فون چھُ بَچَس، ییٚلہِ بَچہٕ چھُنہ زٮ۪وان، ڈاکٹری منٛز چھُسو بہٕ تۄہہِ وَنان، ییٚلہِ بَچہٕ زٮ۪وان چھُ، 60% دٮ۪ماغ چھُ أمِس اَمہِ پَتہٕ بَنان 4 ؤرِیَن منٛز۔ کٔژ پٔرسَنٛٹ؟ 60%۔ مطلب گوٚو، ساروی منٛز زیادٕ دٮ۪ماغ چھُ بَنان بَچَس کَر؟ ماجہِ ہِنٛزِ زیٚوِ منٛز کِنہٕ اَمہِ پَتہٕ؟ یِمَن 4 ؤرِیَن منٛز اگر أمِس غلط گایڈَنٕس گٔے، غلط گایڈَنٕس اِن the sense چھِ یہِ کہِ موبایل فون کوٚر نہٕ استعمال۔ موبایلُک یُس یہِ ریز چھُ آسان، کٲشِر پٲٹھۍ سُہ لایٹ چھِ آسان، سُہ چھُ دٮ۪ماغَس واتان أمِس، أمِس دٮ۪ماغٕچ تِم سیلے گژھان، مٮ۪نٛگے گژھان ختم۔ جب اس کی سوچنے کی صلاحیت ہی ختم ہوگی، یہِ کیٛاہ کَرِ؟ یہِ چھُ بَنان پَتہٕ سُہ ڈل سٹوٗڈنٛٹ۔ یہِ چھُ بَنان سُہ کھۄژوُن سٹوٗڈنٛٹ۔ بیٚیہِ چھُس بہٕ ضروٗری وَنان، بَچہٕ مہٕ تھٲیِن بنٛد کمرے میں، بَچہٕ کٔڑِن نٮ۪بر۔ أمِس ٲسِو سُہ کھۄرٕ ناوَڑٕے پَکناوان نیٖجہِ پٮ۪ٹھ۔ یہِ نیٖجہِ منٛز چھِنہ خۄدا صٲبَن تھٲومٕژ صلٲحیت اَکھ۔ سُہ ٲسۍ وٕچھان، ییٚلہِ أسۍ چھِنہ پَران، ییٚلہِ اَسہِ پوٚر، پَتہٕ لٔج اَسہِ پَے یَتھ نیٖجہِ منٛز کیٛاہ صلٲحیت چھِ، اَتھ منٛز کُس کیمِکل چھُ نیران، اَتھ منٛز کُس دَوا چھُ۔ أمِس بَچَس کٔرِو کٲم، یہِ ٲسِن ژیٖرۍ تہِ کَڑان واکَس، گَرِ مہٕ تھٲیِن کینٛہہ، یِم چھِ پَتہٕ تِم بَستہٕ دَستہٕ بَچہٕ بَنان۔ یُس گۄڈٕنیُک گَرٕ چھُ آسان، گۄڈٕنیُک درسگاہ، گۄڈٕنیُک سکوٗل چھُ آسان کُس؟ مٲجی أمِس بَچہٕ سُنٛد۔ تہٕ بہتر روزِ، کیٛازِکہِ فادر چھُ آسان کامہِ سۭتۍ آوُر، تٔمۍ سٕنٛز کٲم گٔے أرنِنٛگ کَرٕنۍ، تٕہٕنٛز کٲم گٔے خرچاوٕنۍ بَچَس پٮ۪ٹھ، گَرَس پٮ۪ٹھ خرچاوٕنۍ۔ اور یوٚتانٮ۪تھ مےٚ باسیٛاو، مےٚ بُلٲومو تُہۍ اَمی موٗجوٗب تاکہِ أسۍ کَرو تۄہہِ سۭتۍ اَکھ اِنٹرٛیکشَن۔ تُہۍ چھِو مےٚ ماجہِ تہِ، بیٚنہِ تہِ، مےٚ نِش تہِ تُہۍ ساروی منٛز زیادٕ عزیٖز۔ اگر بہٕ یور کانٛہہ بوٚڑ بار کانٛہہ شخصیت بُلاوان اوسُس کُنہِ تہِ پروگرامَس منٛز، خٲلی تَتھ بَچَن اِنسپایر کَرنہٕ خٲطرٕ، تاکہِ تِم وٕچھن، تِم بوزن أمۍ سٕنٛز کہانی، یہِ کیٛاہ بَنیٛاو یوٗتاہ بوٚڑ اِنسان۔ یِتھٮ۪ن نفرَن ہٕنٛز کہانی گژھِ ضروٗری وَنٕنۍ۔ اگر زیادٕ اگر کنٹربیوٗشن کٲنٛسہِ کٔرمٕژ چھِ، سُہ چھِ کٔرمٕژ میٛٲنۍ فادر۔ مطلب، بہٕ چھُس مانان پننہِ جایہِ میون رول ماڈل چھُ میونُے مول، کیٛازِکہِ یَتھ ویسِنِٹی منٛز کوٚر مُشتاق صٲبنٕے ترٛےٚ سکوٗل کٔرۍ یِم قٲیِم۔ کۭتیٛاہ سکالر درٛاے، کۭتیٛاہ ٹیٖچر درٛاے، کۭتیٛاہ اِنجیٖنر درٛاے، سٲری ما بَنن ڈاکٹرے؟ تہٕ ڈاکٹرن بَناونہٕ خٲطرٕ چھُ آسان ٹیٖچر، یُس تِمن گایڈ کَرِ۔ تَتھ منٛز کٔرِو تُہۍ، اَتھ چھِ وَنان مَدٲرٕس ٹیٖچر میٖٹِنٛگ۔ مٲج کَرِ ٹیٖچرَس سۭتۍ اِنٹرٛیکٹ، چٲنِس بَچَس کیٛاہ پرٛابلِم چھِ، ٹھیٖک چھِ حظ؟ یہِ تۄہہِ وَنیو ٹیٖچر تَتھ، تُہۍ چھِوا اَسہِ دِوان ریسپانس؟ تُہۍ چھِوا گَرِ أمِس سَنان؟ کاپی چھِو سا چیک کران؟ یہِ چھُ وٲحد سکوٗل، یہِ ماجہِ بُلایہِ نہ، اگر تۄہہِ کَمپلینٹ چھُو، مےٚ کٔرِو کَمپلینٹ، مےٚ تام واتنٲیِو، تاکہِ وٕچھ حظ، اَکھ چیٖز تھٲیزیو یاد، ایجوکیشنَس منٛز چھُ تُہٕنٛدۍ بَچہٕ خٲلی پَران، یِم گژھن تہذیٖب تہِ ہیٚچھِنۍ۔ اگر نہٕ یِمو تہذیٖب ہیٚچھو کِہیٖنۍ، زِٹھِس سۭتۍ کیٛاہ چھِ کَتھ کَرٕنۍ، تیٚلہِ کیٛاہ فٲیدٕ چھُ تِم پَرنُک؟ میون مُدعا تہٕ مقصدٕے چھُ یہِ کہِ أسۍ دِمو سُہ تعلیٖم، اَکھ گژھِ چٲنِس بَچَس یہِ دُنیا تہِ گژھِ میلُن تہٕ ٲخرتُک تہِ۔ کیٛازِ؟ تاکہِ ٲخرتٕچ تعلیٖم تہِ گژھِ میلٕنۍ۔ اَمی قرآنی تعلیٖم تہٕ یہِ تعلیٖم ییٚلہِ میلان چھِ، تیٚلہِ چھِ زِندگی بَنان اَصٕل۔ دۄنوَے تعلیٖم چھِ ضروٗری۔ اَن پَڑھ روزُن چھُنہٕ آز ٹھیٖک روزان کِہیٖنۍ۔ ییٚلہِ بَچَس اَکھ شوق آسہِ، نہ مےٚ پَرناو، پَتہٕ کُس ٹیٖچر چھُ یُس تٔمِس رُکایہِ، نہ بہٕ پَرناوٕ نہٕ کینٛہہ، یہِ چھُ غریٖب بَچہٕ۔ اور بہٕ چھُس اکثر، مےٚ چھُ زبردست یِمَن بَچَن ہُنٛد گژھان، کیٛازِ مےٚ تہِ چھِ یِم چیٖز وٕچھمٕتۍ۔ بہٕ چھُس دَپان، نہ، اگر مےٚ نیٚبرٕ کِنۍ سرینگرَس منٛز اگر بہٕ کُنہِ جایہِ پَرناوان اوسُس، مےٚ چھُ تَتہِ میلان یوٗتاہ پونٛسہٕ، مےٚ چھِنہٕ پونٛسہٕ ضوٚرَتھ۔ بہٕ پَرناوٕ ییٚتہِ کہِ بہٕ دِمہٕ پنٛنی ویسِنِٹی، میون فٲیدٕ چھُ تیٚلہِ پَرنُک، ییٚلہِ بہٕ پنٛنِس عوامَس فٲیدٕ دِمہٕ۔ ڈاکٹر بَننُک چھُ أمِس تیٚلہِ فٲیدٕ، ییٚلہِ یہِ پَگاہ اَسہِ دِیہِ ییٚتہِ فٲیدٕ۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، پَگاہ سون ڈاکٹر درٛاو۔ ییٚلہِ وۄنۍ ییٚتہِ پٮ۪ٹھ گژھِ یہِ پَگاہ امریکہ، أمۍ کَتہِ دیُت فٲیدٕ؟ زاو ییٚتہِ، پوٚرُن ییٚتہِ، فٲیدٕ دیُت نہٕ تَتہِ۔ نہ، أسۍ چھِ دَپان، تُہٕنٛدۍ بَچہٕ گژھن گۄڈٕنٮ۪تھ اَکھ اَصٕل اِنسان بَنٕنۍ۔ أسۍ گارو خٲلی ڈاکٹر تہٕ اِنجیٖنر، ہورٕ آسہِ نہٕ تہذیٖب کینٛہہ، ہورٕ آسہِ نہٕ پَتہٕ مٲلِس ماجہِ سۭتۍ طریٖقہٕ کَتھ کَرنُک کینٛہہ۔ آز چھِ بٔڑۍ بار بِدعت، آز چھِ ڈرٛگٕس گژھان، آز چھِ نٔے نٔے کیس یِوان۔ خٲلی چھِ یہِ کہِ تربیتَس منٛز چھِ پرٛابلِم۔ أسۍ چھِ تربیت غلط کران۔ أمِس بَچَس چھُ یہِ تہِ ہیٚچھناوُن کہِ مٲلِس ماجہِ ہٕنٛدۍ تِم ویلیوٗز کیٛاہ چھِ۔ أمِس چھُ یہِ تہِ ہیٚچھناوُن کہِ ٹیٖچرَس بٕتھِ کَنۍ ہٮ۪کہِ، آزٕکۍ بَچہٕ چھِو تُہۍ وٕچھان، ٹیٖچر اگر بٕتھِ کَنۍ یی، تِم چھِنہٕ سُہ ریسپیکٹ ہاوان، کیٛازِکہِ تِمَن چھِ پٔتۍ کِنۍ غلط گایڈَنس کران۔ میں سب کو بتا دینا چاہتا ہوں کہ تۄہہِ چھُو یِم تۄہہِ بَچہٕ یور ترٛٲومٕتۍ چھِو، تۄہہِ چھُو اَکھ ٹرٛسٹ، تۄہہِ چھُو یہِ چیٖز تھوٚومُت کہِ نہ، سانٮ۪ن بَچَن ہُنٛد فیوٗچر، مُستقبِل چھُ تُہٕنٛدِس اَتھَس منٛز۔ گۄڈٕنٮ۪تھ خۄداے سٕنٛدِس اَتھَس منٛز، پَتہٕ سٲنِس اَتھَس منٛز۔ گۄڈٕنٮ۪تھ کٔرۍزیو کٲم اَکھ، تُہۍ تہِ دِیِو سپوٹ، أسۍ تہِ دِمو سپوٹ، لاسٹ پٮ۪ٹھ وٕچھزیو تُہۍ بَچہٕ کِتھ بَنَن۔ ترٛےٚ چیٖز چھِ ضروٗری۔ بَچہٕ چھِ تیٚلہِ بَنان، ییٚلہِ ترٛٮ۪نوَے چیٖز رَلَن۔ اَکھ گوٚو ٹیٖچر، بَچہٕ تہٕ بیٚیہِ پیرَنٹ۔ ترٛٮ۪نوَے رَلَن، ترٛٮ۪نوَے محنت کَرَن، تیٚلہِ چھُ پَگاہ رِزَلٹ میلان اَصٕل۔ یہِ تھٲیزیو یاد۔ اَتھ چھِ وَنان ٹرٛاے پولَر پرٛوسٮ۪س۔ یعنی کہِ اَکھ ٹرٛینٛگل، ٹرٛینٛگلہِ چھِ ترٛےٚ سایڈ کٲشِر پٲٹھۍ آسان۔ اَکھ تِکون چھُنہ آسان، تَتھ چھِ ترٛےٚ سایڈ آسان۔ یعنی کہِ تِم ترٛٮ۪نوَے زَنٛگ گژھن ٹھیٖک آسٕنۍ۔ ٹیٖچر تہِ، سٹوٗڈنٛٹ تہِ، پیرنٹ تہِ۔ ییٚلہِ ترٛٮ۪نوَے آسَن نا، تُہۍ وٕچھِو پانَے، یہِ بَچہٕ چھِ کامیٲبی لَبان دُنیاہَس منٛز۔ بہٕ چھُس یہِ یَژھان وَنُن کہِ ماجہِ ہٕنٛدۍ ویلیوٗ، تہٕ تۄہہِ چھُنہٕ پانہٕ پَے کہِ تۄہہِ کوٗتاہ ویلیوٗ چھُ دُنیاہَس منٛز۔ اور یہِ ویلیوٗ دیُتنو تۄہہِ آز کُپوارہ ماڈل سکوٗلن، کیٛازِ گۄڈٕنیُک گَرٕ چھُ مٲجی آسان، گۄڈٕنیُک سکوٗل تہِ چھُ مٲجی آسان، پَتہٕ چھُو تُہۍ ترٛاوان اَسہِ پٮ۪ٹھ یہِ کار۔ لیکن اَکھ چیٖز تھٲیِو یاد، غلط گایڈَنس گژھِ نہٕ بَچَس گژھٕنۍ۔ اگر مےٚ وۄنۍ، بہٕ چھُس دِوان تۄہہِ ایز اے ٹیٖچَر، مےٚ ڈوٗنٛڈ تُہُنٛد بَچہٕ، مےٚ چھا تَتھ منٛز کانٛہہ لالٕچ؟ مےٚ چھا أمۍ سُنٛد ضد؟ کانٛہہ ٹیٖچرَس آسہِ نہٕ زانٛہہ اُستادَس ضد۔ بہٕ چھُس دَپان، أمِس بَچہٕ سُنٛد مُستقبل گژھِ اَصٕل روزُن۔ یُس بَچہٕ ییٚتہِ بَڑٮ۪ن بَڑٮ۪ن سکوٗلَن پَران، عام طور چھِ ییٚتہِ غریٖب عوامٕکۍ، مطلب، غریٖبَن مالٮ۪ن ہِنٛدۍ بَچہٕ پَران۔ مگر مےٚ چھُ یہِ دٮ۪ماغَس منٛز ہٮ۪کان، یہِ لٔڑکہٕ بَنیو ڈاکٹر، أمۍ کٔر محنت۔ اگر بہٕ کُنہِ دۄہ سرینگرٕ پٮ۪ٹھ اوسُس بہٕ پَران، پَتہٕ اوسُس بہٕ یور یِوان، گَرٕ اوسُس بہٕ یِوان، مےٚ گُزریو، أمۍ ووٚن مےٚ پنٛنہِ سپیٖچ منٛز تہِ ییٚتہِ، مےٚ گُزریو بٕڈبَب تہِ، تَمہِ دۄہ تہِ پَرنوو مےٚ یہِ 4 بَجہِ۔ کیٛازِ مےٚ اوس پَے أمِس چھُ ایٚگزام۔ اس کا ایگزام تھا، میں نے اس کو پڑھایا، لیکن أمۍ سُنٛد ٹایم کوٚرُم نہٕ ضایع۔ یہِ سٹوٗڈنٛٹ ٹیٖچرَس پَتہٕ آسان الگ اَکھ رِلیشَن شِپ۔ زِ اوس بَچَس شوق۔ یہِ بَچہٕ سُنٛد شوق چھُنہ آسان، پَتہٕ چھُ ٹیٖچر پانَے گژھان مجبوٗر، نہ، یُتھ بَچہٕ ترٛاوٕ نہٕ بہٕ پَتھر کِہیٖنۍ، چاہے یہِ غریٖب چھا، کیٛاہ چھا۔ اگر یہِ آسہِ نہ حظ أمِس دٮ۪ماغَس منٛز، أمِس پیرَنٹَس یہِ اَکھ سونٛچ اَکھ، نہ، یہِ ٹیٖچر کِتھ کٔنۍ پَکہِ، أمۍ سُنٛد عیال کیٛاہ وٕچھِ اَکھ چیٖز، یا جابَس چھُ خۄدا صٲبُن اَکھ الگٕے اَکھ برکت اَتھ تھوٚومُت، 10,000 بَنان لَچھ رۄپیہِ۔ تَتھ منٛز چھِ الگ اَکھ چھِ عزت تہِ، بیٚیہِ چھِ بیٛاکھ اَکھ چھِ برکت چھِ ضروٗری۔ مگر اِنسان چھِ محنت کَران۔ اگر مٔزوٗرۍ پیٚیہِ نہ حظ آز کَرٕنۍ، بَچہٕ سٕنٛدِ خٲطرٕ سٲرٕے پراپرٹی چھُ بَچہٕ۔ گَرِ پیٚیہِ نہ حظ سورُے کَرُن، لَگٲیِو بَچہٕ سٕنٛدِس کَتھ پٮ۪ٹھ؟ علمَس پٮ۪ٹھ لَگٲیِو۔ سورُے لَگٲیِو تُہۍ، ہٮ۪کان میٛٲنۍ مٲج لَگٲو مےٚ پٮ۪ٹھ۔ مےٚ چھُ خۄدایَن وٕنکیٚنَس کٲفی سوٗزمُت۔ مےٚ اگر سورُے کینٛہہ نِن نا، علم چھُنہٕ کُنہِ جایہِ نِوان۔ علم چھُ روزان برقرار أمِس نفرَس سۭتۍ۔ بیٚیہِ چھُ بیٛاکھ اَکھ چیٖز، بہٕ چھُس فخر کران کہِ مےٚ، یَتھ مُشتاق صٲبَن ووٚن، ییٚتہِ چھُ بوٚڑ بار، مطلب، چھُ ڈاکٹر مجیٖد صٲبٕنۍ چھِ واریاہ کنٹربیوٗشن، تٔمۍ بنوو اَکھ ہسپتال۔ تٔمۍ بنوو ہسپتال، سُہ بنیو ڈاکٹر، لیکن ڈاکٹر بناونہٕ خٲطرٕ گژھِ آسُن کُس؟ ٹیٖچر۔ اور سُہ ٹیٖچر یُس چھُ، سُہ چھُ پرناوان تِمن بچن کتہِ؟ سکوٗلس منٛز۔ اَسہِ دیُت اکھ شمع جلوو اَسہِ ییٚتہِ، اکھ چراغ جلوو اَسہِ ییٚتہِ، اَسہِ بنوو یتھ ویسِنِٹی منٛز کیٛاہ؟ سکوٗل بنوو۔ تِکیٛاہ مےٚ پرنوو مہد کاکُن غریٖب سُنٛد بچہٕ تہِ ییٚتہِ، مےٚ پرنوو، مطلب، فار ایگزامپل، مہدی صٲبُن بچہٕ تہِ ییٚتہِ۔ ٹیٖچر گوٚو سُے، یہِ چھُ گایڈ آسان، رہبر آسان، یُس أمِس بچس وتھ ہایہِ۔ ٹیٖچر چھُ سُہ آسان یُس أکِس قومُک تقدیٖر چھُ بدلاوان۔ لیکن بدلاوان کیٛاہ چھُ؟ أمِس دِیِو تُہۍ بچہِ، یَتھ وۄنۍ ووٚن مُشتاق صٲبن، اکھ نفر اوس، تٔمۍ ووٚن، تُہۍ دِیِو مےٚ بچہِ، بہٕ بدلاو، بہٕ بناو نیشن، بہٕ بناو قوم اکھ۔ سُہ ووٚن یور، بہٕ کرٕ تۄہہِ سۭتۍ پانہٕ کتھ، تُہۍ کٔرِو مےٚ کوسچن۔ تۄہہِ ییٚتہِ چھُو، تۄہہِ چھُو ییٖژاہ لِبرٹی بہٕ دِوان، تُہۍ کٔرِو مےٚ سۭتۍ کتھ۔ تُہٕنٛدۍ لۄکٕٹۍ لۄکٕٹۍ تِم گُلاب تۄہہِ چھِو یور أنۍمٕتۍ، انشاءاللہ آپ دیکھو گے، وہ شمع بن کے یہاں سے نکلیں گے۔ یہِ، مگر تُہۍ دِیِو مےٚ سپورٹ۔ تُہۍ وٕچھِو پانَے، یِم بَچہِ بَڑٮ۪ن بَڑٮ۪ن سکوٗلَن چھِ پَران۔ انشاءاللہ تُہٕنٛدٮ۪ن بَچَن پوشَن تِم کِہیٖنۍ۔ مےٚ چھِنہ پانہٕ پَے سٲنۍ بَچہِ کَتھ لیولہِ پٮ۪ٹھ چھِ، تِم یُتُے ہَنا چھِ۔ وۄنۍ چھِ لوٗکھ گژھان کَتھ پٮ۪ٹھ خۄش؟ بَجَن بَجَن تِمَن بِلڈِنٛگَن پٮ۪ٹھ خۄش۔ چٲنِس بَچَس چھِ حظ بِلڈِنٛگ ضوٚرَتھ؟ چٲنِس بَچَس مےٚ سٲرٕے فیسلٹی تھوٚمُت، تٔمِس کیٛاہ کَرُن بِلڈِنٛگ تہٕ گاڑِ؟ چٲنِس بَچَس چھِ علمَس سۭتۍ۔ ییٚتہِ چھِ علم میلی۔ 2.5 ٹُو 3 ؤرِین چھِ خٲلی ماجَن، ییٚمہِ دۄہ اَسہِ بَچہِ چھِ مِسکیریج گژھان بَلایا۔ اَتھ کیٛاہ پٔتۍ کِنۍ ریٖزن؟ یہِ زٔنۍ چھِ ہٮ۪وان ٹٮ۪نشن، ہُٹہٕ مُٹُک ٹٮ۪نشن نِوان، غلط پَکان، کھسہِ ہیڈو پیٚٹھۍ۔ گۄڈٕنِکۍ 3 رٮ۪تھ چھِ آسان واریاہ مُشکِل أمِس ماجہِ کَرُن پرہیز۔ یہِ چھُنہٕ آسان ہیڈو پیٚٹھۍ کھسُن، وۄٹہٕ وۄٹہٕ چھِنہٕ آسان کَرٕنۍ کینٛہہ۔ أمِس یہِ تہِ تھاوُن یاد، نیوٗل پٔپیٖتا گژھِ نہٕ یَتھ دوران کھیٚنۍ۔ اگر أمۍ نیوٗل پٔپیٖتا کھیوٚو نا، نیوٗل پٔپیٖتا، پَپایا وَنان تَتھ، تَمہِ سۭتۍ ہیٚکہِ أمِس مِسکیریج گٔژھِتھ۔ سمجھ چھُوا تَران تۄہہِ؟ یہِ اَکھ بوٚڑ ٹیٖچر چھُ بَنُن، خٲلی چھِنہٕ ڈاکٹرے یوت کینٛہہ۔ اللہ تعالیٰ ہَن چھُ رِزِق آسان تھوٚومُت پرٛٮ۪تھ کُنہِ منٛز، لیکن ٹیلنٹ چھُ دِوان رِزِق۔ ییٚلہِ أمِس بَچَس ٹیلنٹ بَڑِ۔ اَکُے چیٖز چھُسو بہٕ تۄہہِ وَنان، یِہوٚے ووٚنمو مےٚ تۄہہِ اَمہِ موٗجوٗب، گَرِ تھٲیِو بَچَس پٮ۪ٹھ نظر۔ أمِس تھٲیِو یہِ نظر، یہِ ما چھُ کُنہِ جایہِ غلط کَران، موبایل فون ما چھُ غلط استعمال کَران۔ توٚروا سمجھ؟ ژیٖرۍ 10 بجے پَتھ کُن مہٕ دِیِو موبایل فون تُہۍ أمِس کِہیٖنۍ۔ آز چھِ ییٚتہِ ساروی منٛز زیادٕ گٔمٕژ ییٚتہِ کٲم، ماجہِ چھِ آسان رَنُن، سُہ چھِ کَران کٲم، سُہ دِوان سُہ ٹونٛٹہٕ موبایل ہُمِس بَچَس، ژٕ چلاو کیٛاہ؟ موبایل۔ تہٕ کیٛاہ پَنُن پان کیٛاہ کَرنہٕ خٲطرٕ؟ یَلہٕ، فرٛی کَرنہٕ۔ یہِ چھِنہٕ وٕچھان کہِ أمِس بَچَس ما گژھن أچھ خراب۔ آز چھِ أمِس بَچَس آسان أچھ تِم لال درٛامٕتۍ نٮ۪بَر۔ وۄزجہِ گژھان أچھ، سُہ کَمہِ سۭتۍ؟ لانٛگ ٹایم سکریٖن ایکسپوجر، مطلب واریاہَس ٹایمَس سکریٖن وٕچھُن، موبایل فون وٕچھُن، اَمہِ سۭتۍ چھُ بَچَن ہُنٛد دِماغ تہِ گژھان خراب، أچھَن ہٕنٛز سُہ صلاحیت تہِ وٕچھنٕچ گژھان خراب۔ تُہۍ ؤنِو یہِ کہِ آز چھِنہٕ بَچَس پٮ۪وان لۄکٹہِ لاگٕنۍ سُہ گاگل عٲنَکھ۔ ریٖزن کیٛاہ چھُ؟ پٔتۍ کِنۍ کیٛاہ ریٖزن؟ سُہ کٔر اَسہِ غلطی۔ مول موج چھُ غلط یہِ کران۔ تَوَے چھِ تعلیٖم ضروٗری، علم چھُ تَوَے ضروٗری۔ اَکھ گوٚو علم، علم چھُ ساروِیَن، علم اوس شیطانَس تہِ۔ سمجھ چھو ضروٗرت؟ علم چھُ پرٛٮ۪تھ کٲنٛسہِ، لیکن اَکھ اَصٕل علم گژھِ آسُن یُس چٲنۍ زندگی بدلایہِ، یُس أسۍ پننہِ زندگی منٛز ایپلاے کرو، یُس بچن ہٕنٛز زندگی تہِ بدلایہِ، سٲنۍ زندگی تہِ بدلایہِ۔ اَتھ منٛز چھُ مِکٕس پٮ۪وان کَرُن، کیٛازِکہِ تُہۍ چھِو ماجہِ، بیٚنہِ، تۄہہِ سۭتۍ اَکہِ چھُس بہٕ زیادٕ پَسنٛد کَران، یِژھ گرِ تُہۍ مےٚ سۭتۍ کٔرِو کَتھ، بہٕ کَرٕ تۄہہِ سۭتۍ کَتھ۔ تۄہہِ یُس بروسہٕ چھُ تھوٚومُت کُپوارہ ماڈل سکوٗلَس منٛز، مُشتاق صٲبَس تانۍ ؤنِو تُہۍ، پَتہٕ تھٲیِو تُہۍ اَمہِ پَتہٕ مےٚ پٮ۪ٹھ، پَتہٕ وٕچھِو تُہٕنٛدۍ بَچہٕ کِتھ بَنَن۔ لیکن سپورٹ کٔرِو۔ تُہۍ ہیٚکِو ٹیٖچرَس تام وٕچھِتھ۔ مگر بیٛاکھ گوٚو، تۄہہِ دیُتوٕ موبایل فون تٔمِس گَرِ، کوٚرُس پانَے عادت، پَتہٕ چھُ وَنان ٹیٖچرَس، أمِس وَنَس موبایل فون ترٛاو یَلہٕ، یہِ کَتہِ حظ ترٛایہِ؟ غلطی کٔمۍ سٕنٛز چھِ؟ ماجہِ ہٕنٛز۔ تَتہِ چھِ پیرَنٹ سٕنٛز غلطی۔ تَتہِ ہیٚکہِ نہٕ ٹیٖچر کٔرِتھ۔ سوری ٹُو سے that, اَتَتھ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ کٔرِتھ۔